ییٚتہِ چھُ سورُے میٖڈیا گژھان آوُر بُرٕ بَلٲے وَننہٕ خٲطرٕ چھِنہ حظ. گۄڈٕ کیٛاہ وَنو أسۍ آز حالت پَنٕنۍ حالت أسۍ کیٛاہ وَنو فیس بُکَس چھِ لٔڑکی ہُنٛد فوٹو, یہِ گٔے مُسلمانَن سۭتۍ پَنٕنۍ حالت اَسہِ, أسۍ کیٛاہ چھِ کَران؟ فیس بُکَس چھُ لٔڑکی ہُنٛد فوٹو, اَکھ چھُ والان تہٕ بیٛاکھ چھُ دِوان, اَکھ چھُ شِیر کَران تہٕ بیٛاکھ چھُ کوٚمِٹ کَران, ہے یہِ گٔے فَلٲنۍ لٔڑکی, أمۍ چھُ کوٚرمُت یِتھ پٲٹھۍ, یہِ گٔے فَلٲنۍ لٔڑکی, یِہوٚے لٔڑکی, أمِس چھُ گوٚمُت یِتھ پٲٹھۍ, پَتہٕ کوٚرُن یِتھ پٲٹھۍ, پَتہٕ گٔے نہٕ یِتھ پٲٹھۍ, پَتہٕ گٔے یِتھ پٲٹھۍ, ہے أمِس لٔڑکی ہُنٛد اَکھ چھُ کَران شِیر, بیٛاکھ چھُ ترٛاوان, بیٛاکھ چھُ کَران, بیٛاکھ چھُ کوٚمِٹ تہِ لیکھان, بیٛاکھ چھُ اللہ ہاے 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 ہیا مُسلمان ہے کوٚت گوٚو یہِ تہِ مۄکلاو, ہے غٲر مُسلِم کورِ ژھار نا اَمُن نبی رحمتَس نِش, ژےٚ نِش آسہِ بَد اَمنی مُسلمان کورِ, اللہ ہے سۄ کوٗر کِتھٕے کٔنۍ نیرِ نٮ۪بر, ہا تٔمِس حظ چھُ سماجَس مضبوٗط دیُن, ہے اگر کمزوٗری آسہِ ہس سۄ گژھِ ہا فیس بُکَس پٮ۪ٹھ لیکھ کَڑنہٕ سۭتۍ ٹھیٖک, ہے تٔمِس کورِ آسہِ نہ بوے تہِ آسٮ۪س نہٕ, ہے تٔمِس چھُنہ سماجَس منٛز بُتھ دیُن تٔمۍ سٕنٛدِس بٲیِس, ہے تٔمۍ سٕنٛدِس مٲلِس چھُنہ بُتھ دیُن سماجَس منٛز, ہے ریشَس تھپھ کٔرِتھ ہا چھُ سا وَنان پَنٕنیو گوبرو پَنٕنیو بایو, ہے کٲنٛسہِ ہِنٛز کوٗر متہٕ کھٲرۍ تون فیس بُکَس, پَتہٕ مہ تہِ لیکھ تھوس بُرٕ بَلایا, اگر کَمزوٗری آسٮ۪س یِتھ پٲٹھۍ نہ فرمووُے نہٕ نبیَن دوٗر کَرٕنۍ خٲطرٕ, نبیَن نہ فرماوٕنۍ نہٕ یِتھ پٲٹھۍ, ہے تَلا سۄ کوٗر کِتھ پٲٹھۍ نیرِ گَرٕ منٛز, ہے تٔمِس چھُنہ نِکاح کَرُن, تٔمۍ سٕنٛدِس گَرَس کُس کھَسہِ, ہے تٔمۍ سٕنٛدِس برٛانٛدَس کُس کھَسہِ, دَپان ہے مےٚ سۄ کوٚر یِتھ پٲٹھۍ کیٛاتھَن فیس بُکَس پٮ۪ٹھ کوٚرُن فوٹو, ہے غلطی کٔرٕنۍ بہٕ وَننہٕ, پَزِ نہٕ اَسہِ پنٛنٮ۪ن بٔچِیَن یِم چیٖز, میٛانہِ حِساب گوٚو موبایلٕے ٲسۍ نہٕ اَسہِ پنٛنٮ۪ن بٔچِیَن دِنۍ, مگر یہِ اَسہِ سون کِردار پَتہٕ اَتھ سۭتۍ چھُ, ہے اَسہِ تہِ کَتٮ۪ن تھٲو کَمزوٗری, ہے اَسہِ تہِ کَتٮ۪ن تھٲو پَرگی, ہے تٔمِس کورِ کیٛاہ لیوٚکھُکھ, شرٛاکھ چھِ مےٚ ؤژھمٕژ, اَکھ چھُ تُلان تہٕ بیٛاکھ چھُ لیکھان, اَکھ چھُ تُلان بیٛاکھ چھُ لیکھان, ہاے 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 ہاے, کاش أسۍ آسٕنۍ پیغمبر سٕنٛدۍ فالوور, کاش, ہے تۄہہِ کَرو بہٕ سوال, تۄہہِ کَرو بہٕ سوال, ہے اگر کانٛہہ کوٗر آسہِ زِندگی یِمَن مےٚ ژٕ منٛز دَفناونہٕ, اگر تٔمِس لوٗکھ آسَن میٚژ ترٛاوان, اَکھ آسٮ۪س دٔچھِن, بیٛاکھ آسٮ۪س کھوٚر, اَکھ آسٮ۪س یورٕ ترٛاوٕنۍ میٚژِ بیل, بیٛاکھ آسٮ۪س یورٕ ترٛاوٕنۍ میٚژِ بیل, سۄ کوٗر زَن دَپہِ پَتہٕ دَپہِ ہے مےٚ بَچٲیِو, سۄ کوٗر ییٚمِس میٚژ آسٕنۍ پٮ۪ٹھ ترٛاوان, پَتہٕ دی سۄ کرٛٮ۪کہٕ مےٚ بَچٲیِو, تۄہہِ کَرو بہٕ سۄ, اگر تٔمِس کورِ کانٛہہ گژھِ پَتہٕ کھارٮ۪س میٚژِ میٚژ, تٔمِس کوتاہ ثواب آسہِ, تۄہہِ وَنو تٔمِس کورِ کوٚت, تٔمِس بَچاوَن وٲلِس یُس تٔمِس میٚژِ منٛز کھارِ بَچایَس, تِمن لوٗکَن زارٕ پارٕ کٔرِتھ پَتَن أسۍ گَرِ, پَتہٕ پالٮ۪س, پَتہٕ رَچھَس, تٔمِس کوتاہ ثواب آسہِ, قۄرانہِ مجیٖد کھُلزیو گَرِ, مَن احیا فتحنما احیا الناس جمیعا, اگر اکھ زُو بَچوتھن اِنسٲنیت بَچاوتھن تیوٗت چھُے ثواب, کوتاہ ثواب چھُس, مگر سُنن ابوٗ داوٗد کھوٗلزیو کِتابو اَدب, گَرِ کھوٗلزیو یورٕ گٔژھِتھ, کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم, فرمون من را عورتن فسترها, اگر کٲنٛسہِ گۄناہ وٕچھِتھ, کمزوٗری وٕچھِتھ, آب وٕچھتَس, ییٚمہِ سۭتۍ أمِس بے عزتی گژھِ, فسترها, اگر وٕچھتَس پَتہٕ کوٚر پَتہٕ کوٚرتھَس پَردٕ, یہِ فرمووُے رسول اکرم صلی اللہ رحمتٕکۍ نبیَن, اُمت چَن کورٮ۪ن عزت و وقار دِنہٕ وٲلۍ نبیَن فرمونَے, دوٚپنَے اگر آے یِمَن ژےٚ پَتہٕ کوٚرُتھ پَردٕ پوٗشی, دِلَس اَنٛدَر چھُپووُتھ, دوٚپُتھ پَروَردِگار کٔمِس درگُزر, اگر صدر کوٚر تَتھ کوٗت چھُے ثواب, بوز کیٛاہ فرماوان چھُے محمد رسول اللہ صلی اللہ علیہ وسلم, کان کَمَن احیا موٗدَتَن, ہے زَنہ کٔرتھَن سۄ کوٗر آزاد یۄس میٚژِ تَل ٲس دَفناونہٕ یِوان, زَن بَچوتھَن سۄے کوٗر یۄس میٚژِ تَل دَفناونہٕ ٲس یِوان, یوٗت چھُے ثواب, مگر ژٕ کیٛاہ کَران یِمَن کورٮ۪ن سۭتۍ, ہے فیس بُکَس اگر جٲیِز فٲیدٕ یی ہے تُلنہٕ سۄے اوس ٹھیٖک, مگر أسۍ ہے ناجٲیزٕے یوت فٲیدٕ تُلان, أسۍ ہے پنٛنِس نامے اعمالَس منٛز گۄنہٕے یوت درٕج کَران, ہے اَسہِ ما گژھِ یہِ پانَس برونٛہہ کَنۍ کھڑا, یہِ سٲرٕے کِتاب مہٕ ترٛایَس رب العالمیٖن برونٛہہ کَنۍ, اِقرا کِتابَکَ کفا بِنفسِکَ الیوم علیک حسیبا, ہے رَٹ سا پَر سا, یہِ اوسُکھ فلٲنۍ کورِ ہُنٛد عزت کَران تار تار, فلٲنۍ قبرٕ سُنٛد عزت کَران تار تار,
فلان صاحب سن عزت کران تار تار اگر ژے ست گچھے توئی فرمو نبین تمس شخصس یم دوپ دوپن مے گوس آسن الاؤڈ ناجائز کام کرنس عرض کرن مے گوس آسن الاؤڈ ناجائز کام کرنس نبی رحمت فرموس آرے برسو چشمو ساری مبارک بون کن ترت دوپس ہے گوبریا اگر چانہ بیٚنہِ سۭتۍ کانٛہہ ناجٲیِز کلام کرِ بُرٕ کلام کرِ ژےٚ کیٛاہ گژھِ دوٚپمَس راتھ حظ وَسن یارو سورُ اللہ ہاے ہے اَسہِ پَزِ نہٕ سونٛچُن ہے یہِ کوٗر تہِ آسہِ کٲنٛسہِ ہِنٛز بیٚنہِ آسہِ نہ یہِ کوٗر تہِ آسہِ کٲنٛسہِ مٲلۍ سٕنٛز کوٗر سُہ مول کِتھ پٲٹھۍ نیرِ نٮ۪بر ہاے ہاے ہے بہٕ پنٛنٮ۪ن سۭتۍ حال مُسلمانو ہاے ہاے ہے گٲر کیٛاہ توقع تھٲے اَسہِ گٲر کیٛاہ توقع تھٲے اَسہِ اَسہِ بَنایو پیغمبرَنا بَنایو بٲخلاق دوٚپُن تۄہہِ گژھِ آسُن حُسنہِ اخلاق تُہُنٛد کلام وٕچھِتھ گژھِ گژھُن غٲر مُتٲثر تُہُنٛدِ وۄتھنہٕ تہٕ بیٚہنہٕ سۭتۍ گژھِ گژھُن غٲر مُتٲثر اَسہِ کیٛاہ کوٚر